سانا خداوند کریم چھ فرماون سورہ بقرہ ٲسِن سورہ نساء ٲسِن سورہ انعام ٲسِن سورہ ابراہیم ٲسِن سورہ لقمان ٲسِن یا بیٚیہِ تہِ باقٕے صورتن منٛز یِمن زن اللہ تعالیٰ سورہ عنکبوتس منٛز تہِ چھُ پروردِگارِ عالمین سورہ احقافس منٛز تہِ چھُ پروردِگارِ عالمین مٲلِس ماجہِ ہِنٛدۍ حقوٗق بیان کران مٲلِس ماجہِ ہِنٛدۍ حقوٗق بیان کران اور اکثر آیاتِ مبارکن منٛز چھُ پروردِگارن یِمے الفاظ استعمال کٔرمٕتۍ وبل والدین احسانا کہِ مٲلِس ماجہِ سۭتۍ کٔرزیو رُت سلوٗک ییٚلہِ اتھ آیتِ مُبارکس سٔنِو گرٕ گژھو وارٕ کارٕ آز پرو ذرا سا اخبار کمٕے آز کھولو گرٕ گٔژھِتھ قۄرانِ پاک قۄرانِ پاکس منٛز کھولو سورہ بنی اسرائیل اور یہِ آیت مُبارک کھولو اور اتھ منٛز وٕچھ اتھ کرو غورن کہِ رۄب العزت کیاہ فرماوان مٲلِس ماجہِ مُتعلِق فرماوان رۄب العزتن وقضا ربک الا تعبدوا الا اياه وبالوالدین احسانا اے لوٗکو مٲلِس ماجہِ سۭتۍ ہا کٔرزیو رُت سلوٗک مٲلِس ماجہِ سۭتۍ کیاہ کٔرزیو رُت سلوٗک اتھ کٔر تشریح رسول پاک صلی اللہ علیہ وسلمو پننہِ مُدرِ تہٕ میٹھیو الفاظو سۭتۍ پننہِ مُدرِ دہانہِ مُبارکہٕ منٛز رٲے تِم مُدرِ الفاظ یِمو زن ہیٚچھنٲے کہِ مٲلِس ماجہِ کِتھ کٲٹھۍ چھِ خدمت کرٕنۍ مٲلِس ماجہِ کِتھ کٲٹھۍ چھِ خدمت حالانکہِ اتھ پٮ۪ٹھ چھِ باقٕے آیاتِ مُبارکہ تہِ مگر گۄڈٕ کرو ذرا سا تشریح امِچ حدیث پاک کہِ روشنی منٛز کیاہ فرمون اللہ رب العزت فرماوان وبل والدین احسانا اے دُنہیٖکیو لوٗکو مٲلِس ماجہِ ہا کٔرزیو خدمت مٲلِس ماجہِ کٔرزیو خدمت ییٚلہِ أتھۍ آیتِ مُبارکس برونٛہہ کُن چھُ پکان اللہ رب العزت چھُ أتھۍ منٛز فرماوان فلا تقل لہما افم ولا تنہر ہما یہِ نہ مٲلِس ماجہِ اوٚف تہِ ؤنِو یہِ نہٕ مٲلِس ماجہِ اوٚف تہِ ؤنِو وٕچھو وۄنۍ احادیٖث مُبارکہن کُن ییٚلہِ نظر چھُ انسان تراوان احادیٖث مُبارکہ چھُ واریاہ مگر یتھ مختصر وقتس منٛز کرو تۄہہِ برونٛٹھ کَنہِ تھوڑا سا عرض حضرت اکھ واقعہ اکھ چھُ یِمن کِتابن منٛز یا حضرت عبداللہ بن عمر رضی اللہ تعالیٰ عنہ یِم چھِ صحابی رسول صلی اللہ علیہ وسلم حضرت عمر بن خطاب رضی اللہ تعالیٰ عنہ سٕنٛدۍ فرزند ناو چھُکھ حضرت عبداللہ بن عمر رضی اللہ تعالیٰ عنہ یِہنٛدِس خدمتس منٛز چھُ شخص اکھ پیش گژھان عرض کران اے عبداللہ بن عمر رضی اللہ تعالیٰ عنہ تۄہہِ حظ لوٚوٕ سُہ زمان یتھ زمانس رسول اللہ صلی اللہ علیہ وسلمو فرمو خیر القرون قرنی ثم الذین یلونہم ثم الذین یلونہم کہِ بہتریٖن زمان چھُ رسول اللہ صلی اللہ علیہ وسلمن ہُنٛد زمان پتہٕ چھُ تمہِ پتہٕ بہتریٖن زمان سُہ زمان یتھ سۭتۍ زن رسول پاک صلی اللہ علیہ وسلمن ہُنٛد زمان رٔلِتھ چھُ یعنی بہتریٖن زمان چھُ ٹٲٹھِس نبی علیہ الصلوۃ والسلام ہُنٛد زمان تمہِ پتہٕ چھُ تابعیٖنن ہُنٛد زمان تمہِ پتہٕ چھُ تبا تابعیٖنن ہُنٛد زمان یِم چھِ بہتریٖن زمان اور یہِ شخص چھُ عرض کران حضرت عبداللہ بن عمر رضی اللہ تعالیٰ عنہ وسن اے عبداللہ بن عمر رضی اللہ تعالیٰ عنہ تۄہہِ لوٚبوُ مُبارک دورن امسنا تُہۍ روٗدوٕ رسول اللہ صلی اللہ علیہ وسلم سٕنٛدٮ۪ن پایے مُبارکن منٛز روٗدوٕ تۄہہِ تِہنٛدِس نالانہِ مُبارکس منٛز روٗدوٕ تۄہہِ گٔیوٕ بٔڑۍ تِتھسٕے دورس منٛز امسنا مےٚ ؤنِکھ نہ مےٚ نی پنٕنۍ موج خُراسان پٮ۪ٹھ نِمن مکس کُنتھ خُراسان پٮ۪ٹھ نِمن مکسن ییٚلہِ وٕچھو خُراسان چھُ ایٖرانس منٛز کَتہِ چھُ ایٖرانس منٛز ییٚلہِ تۄہہِ میپ وٕچھِو ییٚلہِ تۄہہِ نقشہٕ وٕچھِو تتھ منٛز یِیو تۄہہِ لبنہٕ کہِ خُراسان کتھنس چھُ اور تتہِ پٮ۪ٹھ چھُ یہِ پننہِ والِدہس انان کتھ پٮ۪ٹھ یِمن پھیٚکٮ۪ن پٮ۪ٹھ یِمن شانن پٮ۪ٹھ انان خُراسان پٮ۪ٹھ واتناوان واتناوان کوٚت انان مکہ انان اور تمہِ پتہٕ کران عرض اے عبداللہ بن عمر رضی اللہ تعالیٰ عنہ مےٚ نی پنٕنۍ موج شانن پٮ۪ٹھ اور پتہٕ واتنووُم مکہ مےٚ أنۍ ایٖران پٮ۪ٹھ پنٕنۍ موج پتہٕ واتنووُم مکے مُکرمہ اور تتہِ کرنووُم طواف کرنووُم اتھ خانے کعبس اور تِم افعال کرنٲے یِمن مناسِکے حج یِم تتھ منٛز یِوان چھِ تتھ منٛز چھِ یِوان صفا تہٕ مرواہس درمیان یُس زن پکُن چھُ سُہ پکنووُم شانن پٮ۪ٹھ ییٚلہِ شیطانس نِش گژھُن توٚتن چھِ کنہِ لگاونہِ توٚتن حظ گوٚوُس پنٕنۍ والِدہ ٲسٕن یِمن شانن پٮ۪ٹھ یِتھ کٲٹھۍ زن باقٕے افعال ادا چھِ یِوان کرنہٕ عرفاتس منٛز چھُ گژھُن باقین جاین چھُ گژھُن اور تِمن جاین نِیم پنٕنۍ والِدہ یِمن پھیٚکٮ۪ن پٮ۪ٹھ اے عبداللہ بن عمر رضی اللہ تعالیٰ عنہ یہِ چھُ ونُن سہلن مولوی صٲب چھُ زبانہِ سۭتۍ ونان اور تُہنٛدٮ۪ن کنن تانۍ چھِ آواز واتان تُہۍ وٕچھو میانیو عزیٖزو اگر آز گژھِ کٲنٛسہِ موج بٮ۪مارن شیٖن چھُ آسان پٮ۪وان اور شیٖنس منٛز اگر کٲنٛسہِ والِدہ گژھِ بٮ۪مارن تُہۍ وٕچھِو پتہٕ چھِ یِوان تُلنہٕ سۄ والِدہ
اور سچ یمن ژورن قدمن تائن یمن پھیکن پٹ تلن کیاز گڑ چ شینس مز اکثر گسن بندن اور پچ والدہ پیمن تلن پچ ہسپتال پیمن واتناوینن تئی وچھو اللہ اکبر کوتا پریشانی چ گسن تم ویز انسان سمجھ یمن امسنا امسن ایران پٹ یونن یچھن لکٹ کات کی اور پت مکس مز واتنن اور پت طواف کرناوینن اور تم پتن باقی افعال کرناوینن اور تم ساری چیز ادا کرتن کرنس ارزن اے عبداللہ بن عمر رضی اللہ تعالی عنہ تلاحظ ات کرت تشریح پنس تت مبارکس تت دورس مز رود وتین اللہ اکبر تہز تشریح کس رچ آ تہ کیا دل دن گوہی تہد مبارک دماغ کیا ون یت متعلق کہ مے کرن پن موج حاجن یمن پھیکن پہ تلت ون تو مے گوا اہند حق ادا کن کہین گوم نہ حق ادا حضرت عبداللہ بن عمر رضی اللہ تعالیٰ عنہ چھ ارشاد فرمان کیا فرموس اے شخص ہرگز گوی نہ پنہ امس ماج ہند حق ادا کہین تہ دوپنس ٹھچک حقچ کات کرن بچھسے ونن یل ماج اوسک یڑ منزن یل ماج اوسک یڑ منزن پت یل چانی ماج تم قدم تلن اک چکر کور چانی ماج یت پٹن ہوتس تائن تت پٹن آئی چان موج واپسن تمیک حق تہ گوی نہ ادا کہین اتن کتھے ٹھچک ونن مے گو ماج ہند حق ادا ثُ کر سوری یادن اللہ رب العزت چھ فرماون سورہ احقاف مزن وحملته امه کرہ ووضعته کرہ اللہ تعالیٰ چھ فرماون کس دور پاو یادن یل ماج ہند یڑ مزن اوسکن اور کتس کالس تھوک پنہ ماج یڑ مزن اور تم پتن یل چان نبر نیرنکن وقت چھ یوان تم پتن وچھ سو تکلیف اس چان ماج برداشت کورن صبح تت ہسا ہیک نکھ والتن کی تم پتن وا ام پتن چھ اللہ رب العزت فرماون پت وچھ دود چانانکن وقت پت وچھ تم چھ یل بسترس پیٹھ اوسک لکٹ پیشاب کرن موج اوسی تت ادریارس پیٹھ شونگن مگر چھ اوسی ساون کتھ پیٹھ ہوکس پیٹھ اوسی ساون اس لیے یہ ماج ہند حق ہیکی نکھ وستن کہین تہ اتھی وچھ